واریاہ چھِ یِم جمعہ دۄہ چھِ برونٛٹھمِس صفس بیٚہوان، واریاہن متعلق چھِ شکایت یِوان، تِم چھِ پتہٕ ہفتہٕ کِس ہفتس مسجد منٛز نظرِ گژھان۔ وہ نہیں چلے گا۔ ایسا جمعہ پڑھنا آپ کے لیے اور میرے لیے زیبا نہیں ہے، آپ کے لیے اور میرے لیے شایاں نہیں ہے۔ ادخلوا فی السلم کافۃ۔ دینس منٛز چھُ پوٗرٕ پوٗرٕ دٲخل گژھُن۔ مسجد چھِ کرٕنۍ روحٲنی طور آباد۔ ییٚمۍ نماز پٔر، مگر اہتمام کوٚرُن 40 دۄہن، پھُٹُس نہٕ پانٛژن وقتن منٛز کٕہٕنۍ تکبیٖرِ تحریمہ۔ مولوی صٲب، 40 دۄہن چھا نماز پرٕنۍ؟ ییٚلہِ 40 دۄہن کانٛہہ عادت کرِ، تٔمِس لگہِ نہٕ پتہٕ نہ چایہِ مزٕ، نہ بتس مزٕ، نہ دُکاندٲری مزٕ، نہ کٹایہِ مزٕ، نہ برایہِ مزٕ۔ اگر تٔمِس تکبیٖرِ تحریمہ پھٕٹہِ، سُہ آسہِ تکبیٖرِ تحریمہ باغہٕ پٮ۪ٹھ یِتھ حٲصِل، دُکان پٮ۪ٹھ یِتھ حٲصِل کر۔